دود محبوبہ جی یاد ٹافی محبوبہ جی یاد کشرو یاد تھیو دودھ ٹافی یاد تھیو یم بچ مود. السلام علیکم. پی ڈی پی کا بڑا دن. مبارکبادی دینا چاہتا ہوں پی ڈی پی والوں کو کیونکہ ان کے خواب کی تعبیر نکالنا بہت ضروری ہے. 1990 میں مرحوم مفتی محمد سعید صاحب نے امت شاہ صاحب کی طرح ٹیبل بل کی. جو آج کے نوجوان میرے نوجوان ہیں، میرے ہم وطن ہیں، ہم سب کو پتا ہے کہ امت شاہ صاحب نے کیسے ٹیبل بل کی ایبروگیشن کی اور دھجیاں اڑا دی کشمیر اور کشمیریوں کی. اسی طریقے سے 1990 میں شرمناک بل مفتی محمد سعید نے ٹیبل کی ایز ہوم منسٹر آف انڈیا. جیتے کبھی کشمیر سے نہیں تھے، لڑا کبھی کشمیر سے نہیں تھا. لیڈر نام کے ایجنسیوں اور دلی کے بلبوتے پہ ہمارے ساتھ کھلواڑ کرنے نکلے تھے. ٹیبل بل کی اور کون سی بل؟ آفسپا کی. اسپیشل پاورز آرڈیننس کے تحت آرمی والوں کو دیے گئے کیچ اینڈ کل، شوٹ ایٹ سائٹ، کریک ڈاؤن، کاسو، ظلم پہ ظلم کشمیریوں کو کرنے کے اختیارات پولیس اور آرمی کو دیے گئے. اگر میں جھوٹ بول رہا ہوں پی ڈی پی والوں واپس جواب دو. اگر یہ سچ ہے تو قوم سے معافی مانگو. یہ قوم بیوقوف بنتی گئی، قوم بیوقوف بنتی جا رہی ہے. 1990 میں مسکر ہوئے، قتل و غارت ہوئی. ہوم منسٹر کون؟ مفتی محمد سعید صاحب. قتل و غارت کیا گیا. ہوم منسٹر صاحب مرحوم مفتی سعید صاحب، اللہ تعالیٰ ان کو مغفرت کرے، جنت الفردوس نصیب عطا کرے. لیکن ان کے دور اقتدار میں گاو کدل میں 1990 50 سے 100 لوگ مارے گئے. دن دہاڑے قتل و غارت کیا گیا. یہ نہیں کہ وہ کوئی ٹیررسٹ یا ملٹنٹ تھے، ان کی خطا تھی. مفتی صاحب نے آفسپا کے ذریعے پاورز دیے تھے آرمی کو. ہندوارہ مسکر 21 لوگ مارے گئے. حول مسکر 60 لوگ مارے گئے. سوپور مسکر 43 to 60 لوگ مارے گئے. اور وولر بانڈی پورہ کے آپریشن میں 25 سے 30 لوگ، ان لوگوں کا قتل کیا گیا. ان لوگوں کو دن دہاڑے مارا گیا. آفسپا کی بل انٹروڈیوس کی مفتی محمد سعید صاحب نے اسی طریقے سے. امت شاہ صاحب نے تو مجھے لگتا ہے سیکھا ہی. بل ٹیبل کیسے ہوگی انہوں نے باضابطہ پڑھا ہوگا. آفسپا کی بل کس طریقے سے مفتی محمد سعید نے ٹیبل کی، اسی طریقے سے انہوں نے ایبروگیشن کی بل ٹیبل کی. مجھے بتائیے کشمیریوں، ہم کہتے ہیں بہت سارے لوگ جنا واریاہ چیس انوسنٹ کشرن چھن تواریخ پتہ کی. اس ونا مفتی صوبن چھ خیر. آز یس یہ 28 تاریخ چھ پی ڈی پی چھ ونان تمن چھ فاؤنڈیشن ڈے. یہ چھ بربادی ہند فاؤنڈیشن ڈے. امت شاہن یت کن پارلیمنٹس مز ایبروگیشن بل این یتھا کن 1999 مز مرحوم مفتی محمد سعید صاحبن آفسپا بل ٹیبل کرمت، یمیک پروف انٹرنیٹس پہ اویلیبل. میانو نوجوانو پگہ یا آز یا کل کت یمن ست پکان یا پکان اس یا ازکہ دہ یہند ریلی مز آسن، کیا جواب دیو خدایس؟ گو کدل مود لک، حول مود لک، مود نہ کیا مارن آئی قتل آو کرن. وولر بانڈی پورہ آپریشن، ہندوارہ، بجبیارہ، یوتہ قتل غارت کرت کیا جواب دمو اس تمن؟ یم مارن آئی امہ بل ست پاور دیت مفتی محمد سعید صاحبن. نو سن زان الیکشن کشیر لوڑمت. دلی کی مہربانی کہیں یو پی سے جتوایا، اور جتوایا اس لیے کہ کشمیری کو ظلم کرو، کشمیری کا قتل کرو. جو ظلم ہم پر بی جے پی کر رہی ہے وہی ظلم پی ڈی پی کی بنیاد اس کشمیری کو ہوئی ہے. پڑھو نا، اس کس چھ رکاوان کہ اس پرو نے اس کرو نا بات. گریبان رٹیو میون اگر بہ اپوز چھس ونان. مگر خدا را
یہ کت کریو سرخر کریو کیا 1999 مز نہ زانٛہہ ییٚتہِ الیکشن لوٚڑمُت جموں کشمیرس مز نہ زانٛہہ ییٚتہِ زیوٗنمُت یو پی مز آو کتہِ تانۍ دِلہِ کِنۍ یہِ زینرٲیِتھ اننہٕ پتہٕ آو جناب علی پارلیمنٹس مز ٹھُکنہٕ پتہٕ آو امت شاہن پٲٹھۍ ہوم منسٹر بناونہٕ پتہٕ آو ٹیبل بل کرنہٕ کہِ ژٕ دِ سا بل اکھ کٲشرٮ۪ن مارنٕچ کٲشِر برباد کرنٕچ تہٕ یہِ بل آیہِ ٹیبل کرنہٕ اے پی ڈی پی والیو تۄہہِ چھُو نہ احساس تُہۍ چھُو نہ اتھ غلطی معٲفی یژھان منگُن اللہ تعالیٰ بخشن مرحوٗم مفتی محمد سعید صٲبس مگر یِم تٔمۍ سٕنٛدۍ ییٚتہِ خاندانٕکۍ زندٕ چھِ تِمن پزِ قومس معٲفی فاؤنڈیشن ڈے یُس پی ڈی پی وٲلۍ مناوان چھِ مناون یہ پارٹی کتہِ بنے یہ پارٹی آرمی کے ایک کمرے میں آرمی افسر کے ایک کمرے میں بنی یہ چھُ ہر کانٛہہ کٲشُر زانان بدقسمتی چھِ ووٹو وِزِ چھُ أمِس مٔشِد گژھان کیازِ ایجنسی چھِ اکھ ویو چلاوان کیازِ یِم چھِ تِم خاندان زٕ یِمن چھُ پانہٕ ؤنۍ کمپٹیشن پی ایس اے اوٚن نیشنل کانفرنسن پی ڈی پی چھُ ونان نہ بہٕ روزٕ نہٕ پتھ کینٛہہ بہٕ انہٕ أمۍ سٕنٛدِ کھۄتہٕ بوٚڑ کیازِ کہِ افسپا اوٚن مرحوٗم مفتی محمد سعید صاحب پی ڈی پی والوں یِمن چھُ کمپٹیشن میانیو لُکو نیشنلس تہٕ یِمن نیشنلن أنۍ پی ایس اے یِمو دوٚپ أسۍ کِتھ کٔنۍ اَنو تمہِ کھۄتہٕ بوٚڑ یِمو اوٚن افسپا ہُمو أنۍ اکھ مارنُک ایکٹ یِمو اوٚن بیاکھ مارنُک ایکٹ قتلُک ایکٹ پگہہ چھُ بلیک ڈے کٲشرٮ۪ن خٲطرٕ 28 چھُ بلیک ڈے یہ چھُ سُہ بلیک ڈے ییٚمہِ دۄہ بُنیاد تمہِ پارٹی ہٕنٛز آیہِ تراونہٕ یۄس پارٹی أکِس آرمی روٗمس منٛز بنے کیاہ سا یہِ تہِ گژھِ اکھ پارٹی اکھ پکٕنۍ یِمن دِمو أسۍ اپوزِشن تہِ پاور تہِ تہٕ کٲشرٮ۪ن گژھن یِم تا قیامت کلہٕ دگٕنۍ بنے کِتھ کٔنۍ پارٹی جماعت اسلامی آو دوٚیمہِ لٹہِ بین کرنہٕ چوٗنکہِ گۄڈنِچ لٹہِ اوس نیشنل کانفرنسن بین کوٚرمُت دوٚیمہِ لٹہِ آو مرحوٗم مفتی محمد سعید صٲب یِم ہوم منسٹر ٲسۍ دِلہِ پٮ۪ٹھ کوٚر تِمو بیاکھ فرمان جٲری جماعت اسلامی کٔرِو بین کیازِ تِمن آو وننہٕ یہِ چھُ یوٗ پی پٮ۪ٹھ زینان أمِس چھُنہٕ کٔشیٖرِ کِہینۍ أمِس اگر کانٛہہ پارٹی ہیٚکہِ بُنیاد ترٲیِتھ سُہ ہیٚکہِ نہٕ نیشنل کانفرنس کینٛہہ سُہ ہیٚکہِ جماعت اسلامی گۄڈنِچ لٹہِ ٲس بین کٔرمٕژ نیشنل کانفرنسن جماعت اسلامی دوٚیمہِ لٹہِ کٔر أمۍ کیا یہ چھُنا پوٚز اگر نہٕ پوٚز چھُ جواب دِیِو بین آیہِ کرنہٕ جماعت اسلامی تمہِ پتہٕ آیہِ تِمن سۭتۍ نیگوسیشن کرنہٕ تُہۍ بٔنِو مفتی غلام تُہۍ دِیِو مفتی محمد سعید صٲبس ساتھ تُہۍ دِیِو پی ڈی پی یس ساتھ تہٕ تی گوٚو تہٕ جماعت آو پریشرس منٛز کرہن کیاہ بیکس چارٕ نہٕ کانٛہہ تہٕ کوٚر تِمو سپورٹ کہِ ہے زوٗ بچاوُن چھُ فرض تِمو بچو زوٗ تُجکھ تِمن بیٚیہِ بین تھوٚد پتہٕ بُنیاد امہِ پارٹی ہٕنٛز مُشرفُن فوٹو آو لاگنہٕ بیٚیہِ طرفہٕ آو مفتی محمد سعید صٲبُن تہٕ واجپایی صٲبُن فوٹو لاگنہٕ بنے یہِ پارٹی ییٚمہِ وِزِ بی جے پی یُک پرائم منسٹر واجپایی صٲب اوس دِلہِ منٛز ییٚمہِ سٕنٛدۍ تعریٖف یِم دۄنوے خاندان چھِ کران مگر عام کٲشُر چھُنہٕ کران بی جے پی کِس کٲنٛسہِ لیڈر سٕنٛز تعریٖف یہِ آیہِ بناونہٕ پارٹی پتہٕ آو اکھ دھوکہٕ دِنہٕ آر پار کٔشیٖرِ ہٕنٛز وتھ تراوو یلہٕ اسلام آباد کٔژ تانۍ کِلومیٖٹر راول پنڈی کٔژ تانۍ کِلومیٖٹر لُکھ بہکے لُکو دوٚپ شاید یہِ چھُ پوٚز دِتُکھ ساتھ ہر کانٛہہ بہٕ تہِ اگر اتھ جایہِ آسہا تمہِ وِزِ بالینگ آسہا بہٕ تہِ دِمہٕ ہا ساتھ ہر کانٛہہ دی ہا ساتھ کیازِ کہِ دھوکہٕ آو پٲدٕ کرنہٕ سُہ دھوکہٕ تیُتھُے دھوکہٕ یُس دھوکہٕ نیشنل کانفرنس بنے مسلم کانفرنسس منٛز مسلم کانفرنس آو دگا کرنہٕ تہٕ آو نیشنل کانفرنس زیوراونہٕ یِتھا کٔنۍ آو جماعت اسلامی بین کرنہٕ آو پی ڈی پی زیوراونہٕ یِم دھوکہٕ چھِ اَسہِ وٕچھمٕتۍ یِم دھوکہٕ گژھن اَسہِ لگان مگر یِمو دھوکھو سۭتۍ چھُ ہیٚچھُن اَسہِ چھُ سارنٕے کٲشرٮ۪ن أچھِ کھوٗلِتھ ہیٚچھُن اَسہِ چھِ توٲریٖخ پرٕنۍ اَسہِ چھِ پنٕنۍ بچہِ قرآنس سۭتۍ سۭتۍ توٲریٖخ پرٕنۍ کٲشرٮ۪ن کۭتیاہ دھوکہٕ لٔگۍ أسۍ چھِ مُلکس سۭتۍ قٲیِم تہٕ دٲیِم أسۍ چھِنہٕ مُلکس خلاف مگر سٲنۍ سیاست گژھِ آسٕنۍ سانٮ۪ن کٲشرٮ۪ن قومہٕ خٲطرٕ سانٮ۪ن کٲشرٮ۪ن بچن خٲطرٕ
اس گژھو ملکس سۭتۍ کھڑا روزٕنۍ یِتھ کٔنۍ ملک روزِ اسہِ سۭتۍ کھڑا أسۍ کیازِ مانو فرمان اسہِ کیازِ یی تھوٚپ نہٕ نسا آز چھُ واپس مفتی صٲب کٲلکٮ۪تھ چھُ عبداللہ صٲب پتہٕ چھُ بیٚیہِ مفتی صٲب أسۍ انو بدلاو أسۍ انو انقلاب أسۍ چھِ ملکس سۭتۍ أسۍ چھِ ہندوستانُک حصہٕ مگر اسہِ چھُنہٕ تسلیٖم جبری کانٛہہ تہِ پارٹی یا کانٛہہ تہِ بلاے سٲنِس کلس پٮ۪ٹھ تھاونہٕ مالٕچ کتھ چھِ پی ڈی پی چھُ زینان سیٖٹہٕ 1 کِنہٕ 2 سرکار چھِ مرکزس منٛز آسان واجپایی بی جے پی سرکار واجپایی صٲب چھُ سونیا جی فون کران دپان چھُس کٔشیٖر چھِ مجبوٗری نیشنل کانفرنس چھِ 28 سیٖٹہٕ تِم چھِ تھاوٕنۍ نٮ۪بر کانگریس بنٲیِن مفتی صٲبس سۭتۍ سرکار مفتی صٲب چھُنہٕ آسان بیٚیہِ الیکشن لوٚڑمُتٕے ییٚتہِ زینتھٕے نہٕ آسان آمُت آر ایس پورہ کِنۍ کپٲرۍ تانۍ چھِ انان تٔمِس زینراونہٕ تمہِ پتہٕ چھُ یِوان سٲنِس کلس پٮ۪ٹھ بیٚیہِ سۄ سرکار بیہناونہٕ یۄس نہٕ اسہِ قابلِ قبوٗل چھِ آسان سرکار بیہنٲوٕکھ کلس پٮ۪ٹھ 100 سیٖٹن پٮ۪ٹھ مینیج کوٚرُکھ کہِ نہ امرناتھُک لینڈ رو چھُ یہِ أمسٕے اتھِ کرناوُن ادلا بدلی گٔے کانگریس چیف منسٹر آو لاسٹُک ؤری چھُ 2008 یِہُنٛد یِمو تُجو یِہنٛدۍ مرحوٗم قاضی افضل صٲب یُس گاندربلُک چھُ تٔمۍ پی ڈی پی منسٹر بیٚیہِ یِہُنٛدُے کُس تانۍ لا منسٹر تہٕ بیٚیہِ یِہنٛدۍ تمام منسٹر رٔلِتھ میٖلِتھ کوٚر یِمو پاس امرناتھ شراینس دِمو أسۍ زٔمیٖن 367 اوس زِندٕ گۄڈنیُک کانڈ یِہُنٛد یتھ پٮ۪ٹھ لُکھ درٛایہِ یِم گٔے مجبوٗر سرکار گراونہٕ خٲطرٕ مگر لُکو بخش نہٕ یِمن آیہِ نہٕ نٔو سرکار بنے نیشنل کانفرنس تہٕ کانگریس تِم چھِ نا اہلٕے تِمن ہُنٛد کیاہ ونو أسۍ تِم چھِ پانہٕ سُہ ابزُک دستار لٲگِتھ ابزُک ڈیر ہٮ۪تھ وٕنکٮ۪نس دبیمٕتۍ کرے یِمو گۄڈنِچ کوٗشش تتھ دوران بہرحال آیہِ نہٕ یِہنٛز وۄنۍ سرکار کینٛہہ یِمو لوگ ڈول وایُن بی جے پی چھُ نٮ۪بر تھاوُن بی جے پی چھُ نٮ۪بر تھاوُن أنِکھ ووٹ 2014 منٛز بی جے پی یس خلاف ترٲیِو سا ووٹ سُہ ترٲیِو سا پی ڈی پی یس یُتھُے یِمن سیٖٹہٕ 28 آیہِ کٲشریو بروسہٕ کوٚر یِمن پٮ۪ٹھ گٔے بیٚیہِ چھِنہٕ ٹوک ہٮ۪تھ بی جے پی یس ہے اسہِ سۭتۍ بنٲیِو سرکار شاید اوس بی جے پی ٹایم لاگان سونچنس مرحوٗم مفتی محمد سعید تہِ اوس ییٚتہِ بِہِتھ کینٛہہ لُکھ آیہِ بیکلاونہٕ ہے وۄنۍ گژھِ بناونی تہٕ بنٲوٕکھ بی جے پی یس سۭتۍ سرکار گۄڈنیُک چیف منسٹر کٔشیٖرِ بی جے پی ہُنٛد مرحوٗم مفتی محمد سعید کمپٹیشن کیاہ اوس ہے عمر عبداللہ صٲب اوسا فارن منسٹر بی جے پی کوٹاہس منٛز أسۍ بناوو تمہِ کھۄتہٕ بوٚڑ ییٚتی سرزمیٖنس پٮ۪ٹھ سُہ اوسا کٲشرٮ۪ن گژھان تال دگنہِ بیروٗنی مُلکن پٮ۪ٹھ کہِ ییٚتہِ چھنہٕ ہیوٗمن رایٹ وایلیشن أسۍ ونو ییٚتی بی جے پی یس سۭتۍ نالہٕ موٚت کٔرِتھ اللہ تعالیٰ ہس ٲس منظوٗری رزقہٕ دان ٲسۍ مۄکلیمٕتۍ مرحوٗم مفتی محمد سعید صٲبس یِم گُزرے ییٚمہِ عالمہٕ درٛایہِ اللہ تعالیٰ کٔرنس مغفرت مگر اتھ دوران گۄڈنیُک ززُر یُس 367 وُڈاونس منٛز یِمن ضوٚرتھ لوٚگ جی ایس ٹی کوٚر امپلمنٹ ییٚتہِ جی ایس ٹی بل أنۍ یور جی ایس ٹی لاگوٗ آو کرنہٕ ییٚتہِ پیپلز ڈیموکریٹک پارٹی مرحوٗم مفتی محمد سعید یِم بی جے پی یِکۍ سپورٹٕکۍ چیف منسٹر ٲسۍ تِمو بیٚیہِ تِہنٛدۍ تِمو چیلو یِم منسٹر ٲسۍ أسۍ تمہِ وِزِ بہرحال تمہِ پتہٕ ٲس اَسہِ راے محبوبہ جی کا کیا کہنا محبوبہ جی ما کرِہا کینٛہہ محبوبہ جی ما کڑِ لتھ اتھ بی جے پی یس مگر افسوس 3 رٮ۪تھ گٔے سۄ تہِ ترٲوٕن پوٗژھ کھۄرن تل مودی جی یس تہٕ بنے چیف منسٹر امی پارٹی ہٕنٛدۍ بنے 2 دوٚپُکھ اکھ بنیو نیشنل کانفرنسُک کمپٹیشن چھُ أسۍ بنو 2 بنے 2 دوٚپُکھ نیشنل کانفرنسن کوٚڑ سیف الدین سوز صٲب یِمو کوٚڑ حسیب دروب صٲب کُس تانۍ صٲب دوٚپُکھ أسۍ کڑوکھ 5 مگر بی جے پی تھوُن قایم تہٕ دایم الطاف بخاری صٲب کوٚڑُکھ کُس تانۍ کوٚڑُکھ دوٚپُکھ رِکاڈ چھُ تھاوُن برابر رِکاڈ چھُ اسہِ چھُ ہاوُن أسۍ چھِ سکہِ بی جے پی تہٕ چلیو یہِ کاروان أتھۍ منٛز محبوبہ جی آسہِ یاد آمُت نیشنل کانفرنسن مٲرۍ 2010 منٛز 50 60 70 لڑکہٕ تٔمۍ دوٚپ میون سکور گژھِ دۄگنہٕ یُن 2014 محبوبہ جی چیف منسٹر بی جے پی کی چیف منسٹر امہِ پتہٕ
عمر عبداللہ صٲبن کٲشِر گولہِ شِکار کٔرمٕتۍ 50 60 70 أمۍ دوٚپ کمپٹیشن چھُ بہٕ کرٕ دۄگنہٕ دۄد محبوبہ جی یاد ٹافی محبوبہ جی یاد کٲشریو یاد تھٲیِو دوٗد ٹافی یاد تھٲیِو یِم بچہِ موٗدۍ یاد تھٲیِو شہادت کی انگلی اٹھا کے بول رہا ہوں یاد رکھو کیا وہ بچے ہندوستانی بچے نہیں تھے آپ ہمیں بے گھر سے بچانے کی باتیں کرتی ہو بیگاری اس کشر نوان یہ کس کی مجال ہے کس نہیں ہے ایسی بیگاری اگر نہ چون والد یا یہ عبداللہ خاندان ات لائق ایسے بنائے ہے افسپائچ بل اگر نہ انٹروڈیوس مرحوم مفتی محمد سعید کرے اس نے بیگاری دودھ اور ٹافی ہمارے بچوں کو بولو گی سانین بچن ون کت تھی دۄد ٹافی چنی گمت سن بچہ سن بچہ تم قبرستان مشراوک نہ کی تم قبر گھن نہ مشد کی تم بچہ تس ہندوستان یم گولہِ شکار کرنتھ کچن اچھن لگانت پیلٹ 2019 پہ کون چلو یہ پیلٹ گن بہ ذاتی بی جے پی یس خلاف بہ ڈپٹی میئر بنیومت بی جے پی یس خلاف بہ جیل گومت بی جے پی یس خلاف مگر 2019 پتہ وچھم نہ قتل گار تا تیت کی 2019 پتہ وچھم نہ پیلٹ گژھان تت کن کی سہ کس مجبوری ٲسٕے ژےٚ بیٚیہِ کیٛاہ مجبوری ٲسٕے ژےٚ وَنُن دۄد تہٕ ٹافی ژٕ ٲسکھا کٲشرٮ۪ن یژھان مُلکہِ ہندوستانس منٛز تہِ عزت والُن بے عزت کرُن محبوبہ جی یم ژےٚ لُکھ آز گاڑٮ۪ن منٛز چھِتھ کٔنۍمٕتۍ یم ژےٚ پونٛسہٕ مُلکہِ ہندوستانن یا تِہنٛدیو ایجنسیو چھِ دِتمٕتۍ یا ییٚمۍ چھِنَے دِتمٕتۍ تٔمۍ چھِنَے دِتمٕتۍ 10-15 شیٚتھ لُکھ ہٮ۪کن نہٕ 1.5 کرور جموں کشمیر کِس عوامس بیکلٲیِتھ کینٛہہ منافقین ٲسۍ حضور صلی اللہ علیہ وسلم ٹائم تہِ یم منافقین کینٛہہ ژےٚ دٔچھِنۍ کھووٕرۍ پکان چھی وہ کشمیری عوام نہیں ہے سبز پلو لٲگِتھ پتہٕ یُس ملٹنٹ مران اوس تٔمِس گژھان یہ چھِ چٲنۍ سیاست میٲنۍ یا سٲنۍ چھنہٕ کینٛہہ جماعتس بین کرنٲیِتھ پتہٕ پنٕنۍ پارٹی زندٕ کرٕنۍ پتہٕ تِم غلام بناوٕنۍ یہ چھِ چٲنۍ سیاست سٲنۍ سیاست چھِ أسۍ چھِ جماعت اسلامی پارٹنر الائنسس منٛز چھِ تِم برابرٕکۍ حصہٕ دار تِم بیہن انشاءاللہ اسمبلی منٛز سٲنۍ سیاست چھِ سجاد غنی لون صٲبُن بابہٕ صٲب عبد الغنی لون صٲب شہید ملگزار عیدگاہس منٛز دفن نہ چھِ تٔمِس کانٛہہ سکیورٹی نہ چھِ تٔمِس کانٛہہ کیٹگرائزیشن اگر ییٚتہِ کیٹگرائزیشن وٕچھو ہایسٹ کٔمِس چھِ تیٚلہِ چھِ مرحوٗم مفتی محمد سعید صٲبس بیٚیہِ چھِ شیخ عبداللہ مرحوٗم شیخ عبداللہ صٲبس اللہ تعالیٰ کٔرنکھ دۄنوٕنی مغفرت مگر جماعت اسلامیس تہِ آسن دُنہِکۍ موٗدمٕتۍ گۄڈٕ چھُنہٕ أسۍ جماعت اسلامیس سۭتۍ کِہیٖنۍ مگر چوٗنکہِ JDF چھُ جماعت اسلامیُک بیک گراوُنڈ أسۍ چھِ فخر سان ونان JDF چھُ حصہٕ دار پیپلز الائنسس منٛز ییٚلہِ یِم اسہِ سۭتۍ یِوان یِم کیازِ اینٹی نیشنل گژھان ییٚلہِ یِم ژےٚ سۭتۍ یِم کیازِ نیشنلسٹ یہ کۄس ایجنسی چھِ ییٚتہِ سرٹِفکیٹ دِوان یِم BJP وٲلۍ سرٹِفکیٹ چھِ دِوان تِم دیٖنَے ژےٚ سرٹِفکیٹ اَسہِ چھُنہٕ تَتھ سۭتۍ غرض اَسہِ چھُ غرض یہِ دۄد تہٕ ٹافی ہٕنٛز سرکار کرو نہٕ أسۍ یہِ دۄد تہٕ ٹافی سیاست کرو نہٕ أسۍ یہِ دۄد تہٕ ٹافی بچن والو نہٕ عزت پننٮ۪ن أسۍ کرو انشاءاللہ عزتٕچ سیاست مےٚ چھُ بڑٕ عزت سرتاج مدنی صٲبُن سرتاج مدنی صاحب کے پاس تب میں گیا جب PDP اور BJP کی سرکار میرے پیچھے لگی تھی میرے بینک کا کیس اچھالا اینٹی کرپشن بیورو کو ایکٹیویٹ کیا انکم ٹیکس ریڈ ہوئے سرتاج مدنی صاحب میں آپ کی عزت تب سے کرتا ہوں جب آپ کی سرکار میرے خلاف تھی جو آج سیٹلمنٹ بھی ہوئی کیس بھی کلوز ہوا بس بات رہ گئی محبوبہ جی آپ کا کیا کہنا حسیب درابو صاحب آج سیاسی
फील्ड में कहीं जिंदा ही नहीं है। स्कैम के बादशाह जिनको ईडी सीबीआई के इतने चार्जशीट हैं, गिनती भी भूल गया हूं आज कितने हैं। फिर हुआ क्या? पीडीपी का रिक्रूटमेंट स्कैम, पीडीपी ने मिलिटेंटों के साथ बातें की, पीडीपी के मेंबरों को यूएपीए के केस, पीडीपी एनआईए में गिरफ्तार। वो कहां गई वो ईडी जो इलेक्शन से पहले महबूबा जी को धुलना चाहती थी? क्या वो केस फर्जी थे? आज वो कहां है वो ईडी जो सीक्रेट फंड को ढूंढती थी कि महबूबा जी ने उसमें से अपने भाई को कितना दिया है, जिनकी शादी में पर्सनल जाना नहीं चाहता। अगर आज देखोगे, जब से हमने अलायंस की है, हमारी सिक्योरिटी ले गए, लेकिन महबूबा जी और उसकी डॉक्टर की, उसकी बेटी की सिक्योरिटियां बढ़ रही हैं। थ्रेट हमें, लेकिन उनको बचाया जा रहा है। उनके छोटे छोटे यूथ के बच्चों को भी अच्छी तरह सिक्योर किया जाता है। हमारे बड़े लीडर हकीम साहब जैसे, उनको हटाया जा रहा है। हमारे मकानों पे नोटिस चिपकाई जा रही हैं, हमारे खिलाफ एक्शन किए जा रहे हैं, हमें कहीं कहीं सताया जा रहा है, प्रेशर किया जा रहा है। लेकिन हम सियासत करेंगे, कश्मीरी कौम के लिए करेंगे। और कश्मीरी कौम की सियासत अगर हम करेंगे, अगर उसके लिए हमें अपना खून भी देना पड़े, हम देंगे। दूध और टॉफी की सियासत नहीं करेंगे। मैंने कशरो कथ बूझू, मिनिस्टीरियल बंगलो आव महबूबा जी दिन गुपकारस पे कह रेत ब्रो कथ खातस मज। मेहरबानी हिंद, मेहरबानी अमित शाह साहब, मेहरबानी मोदी जी, ये क्या मेहरबानी चलान? 5 वरियन वोन एम हिंदुस्तानुक झंड तुलने ये मजाल अगर कह बे कह वन हा हिंदुस्तानुक झंड तुलने ये सह यह जेल बरन। अस वोन न मगर एम वोन, अम पत क्या आव करन, अम पत आव अमिस मिनिस्टीरियल बंगलो दिन, अम पत आई सिक्योरिटी हुर्रावन, अम पत आई तिम कह लीडर यम और योर चलमत तिम आई वापस अन्न। महबूबा जी वोन अक वक्त यह डस्टबिन, यह गो खाली, वन गछ अत सफाई। मगर तिम लीडर कम एजेंसी अन वापस? अस वारिया सीक्रेट मीटिंग ते पता, यथ मज पुलिस अफसर, पीडीपी लीडर, फोटोग्राफ ति, मगर अख पर्ददारी सियासत मज बह करान मद कोमस दोख। ए पीडीपी वालो कुस बुत दियो खुदायस। सरताज मदनी सबा, मे चोन सठा एहतराम, और ओत्र सु नाशाइस्त कलाम युस चे कोरुत कि पीपल्स अलायंस छक एक्सपेरिमेंट बीजेपी। तेल क्या नीक सिक्योरिटी, तेल क्या आई धमकावन, तेल क्या नीक बंगलन पे लगायक नोटिस, तेल क्या आय बुलावन थानन पे, तेल क्या आव पुलिस सान घरों मज कड़न। वत पकान पकान वोनुक मेनिस पीएस गाड़ी वात ओतुई वत, अति वस बोन। हकीम साहबस आव फोन करन, डेरा इनका बिस्तर गोल करो और इनको भेजो। अत अगर इस वुचो पीडीपी मिनिस्टीरियल बंगलो गुपकारस मज उमर अब्दुल्ला सबनिस मकानस पत की महबूबा जी मकान, यहंदन एमएलएन मिनिस्टीरियल बंगलो यवान अलॉट करन, सिक्योरिटी आला से आला दर्ज सिक्योरिटी। मगर मैं ये वसूख के साथ कह रहा हूं, बीजेपी जो ये एक्सपेरिमेंट पीडीपी के साथ कर रही है, जो लीडर इनको वापस ज्वाइन कर गए, उन्होंने पीडीपी की वेव में नहीं जीता था, वो आज क्या जीतेंगे? ये जो पीडीपी का दिन है, ये काला दिन कश्मीरी के लिए है। आप अफस्पा को इंट्रोड्यूस करोगे कश्मीरियों को मारने के लिए, और फिर हमें बोलोगे कि आपको गोली किसी ने चलाई और अब हम आपको ताजियत करने आएंगे। हम ये होने नहीं देंगे। कशरो समझो का इस बेकले ओत्र 2024 मज बदकिस्मती सान अपुज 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 वन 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 अपुज अपुज यूता वन सह पत पोज बासान। बदलावस दिव अख मौका। अलायंस बने सजाद गनी लोन सबस, हकीम सबस तो जेडीएफस शमीम सबस दरमियान। अस छुन कह मोरमुत, अस छुन कह कंट्रोवर्सी करमुत, अस छुन कह गदर कोरमुत। अख स्कीम सजाद गनी लोन सबन अस इकनॉमिकली वीकर सेक्शनन खतर, गरीब गुरबातन खतर कि यमिस त 60,000 रुपये तान आमदनी 60,000 या 60,000 कम, तमिस दी गवर्नमेंट ₹1,00,000 वरियस।
یہ دی ایز اے تنخواہ یتس کالس یہ تھود وتھی نفر. بدقسمتی سان محبوبہ جی تو تم سند ایڈوائزر تمو رکو یہ سکیم دتک نہ کرنے کیاز یہ کریا کشرن خاطر بہتری یہ کریا شہرگام کشرن خاطر بہتری. افسوس واریاہ چیز چھ تم یم بہ بیان ہیک کرت سجاد صبس متعلق مگر کشر چھ بڑ سمجھدار مگر ایموشنل. آز تراو بہ پیپلز الائنس سیاست رۄبس پہ رۄب ترائی تۄہہِ اگر سٲنۍ نیک نیتی آسہِ پانے دلس منٛز محبت پیپلز الائنسُک. تۄہہِ چھا پتہ پیپلز الائنسس کیازِ آو یوٗت عذاب کرنہٕ؟ أسۍ چھِ تیار ییٚمہِ برونٛہہ کُن تہِ گژھن عذاب أسۍ چھِ تیار مگر یہِ عذاب آو کرنہٕ کیازِ کہِ جماعت اسلامی بیک گراؤنڈُک یُس JDF چھُ تِم درٛایہِ PDP یٕچ یۄس بُنیاد چھِ سۄ ہِلیے. تمن آو پریشر کرنے تمن آو ڈویژن کرنے. بہٕ چھُسو تۄہہِ ونان یہ عذاب یوٗتاہ تُہۍ کٔرِو رۄب چھُ وٕچھان. واقعہ اکھ ونو بہٕ ویجبیارِ چھِ کٔمِس تانۍ رٹان محبوبہ جی ہٕنٛز سُہ کوٗر چھِ ونان یہِ آو نہٕ MLA ذٔریعہٕ تراونہٕ واریاہو کرے کوٗشش اَسہِ کوٚر اکھ فون یہِ ترٛووُکھ یلہٕ. یہ کۄس بٔڑ کتھ چھِ BJP یس سۭتۍ الیک ژےٚ 5 ؤرین محبوبہ جی گئی نہٕ راج بھون کینٛہہ 5 وٕہٕرۍ گئی راج بھون ظٲہری غایبانہ کٔژِ لٹہِ گئی سۄ چھنہٕ پتہ ژوٗرِ کٔژِ لٹہِ گئی سۄ چھنہٕ پتہ. امہِ پتہٕ تٔمۍ سٕنٛز یۄس کوٗر چھِ سۄ ہیٚکہِ ؤنِتھ ڈاکٹر ہیٚکہِ ؤنِتھ سۄ ہیٚکہِ یہِ تہِ ؤنِتھ مےٚ چھُ چندس منٛز بھارت سرکار اَسہِ چھُنہٕ تتھ پٮ۪ٹھ کانٛہہ تہِ یہِ سانہِ دٔسۍ ہیٚکہِ نہٕ یلہٕ گٔژھِتھ مُمکِن چھُ کانٛہہ مگر ییٚمہِ وِزِ لُکھ ووٹ تراون ییٚمہِ وِزِ پیپلز الائنسس اقتدار یی تمہِ وِزِ ونو نہٕ أسۍ تراوناوون یلہٕ أسۍ ونو کٲشرِس خلاف یُس أچھ تُلِتھ وٕچھِ سۄ أچھ کڑو أسۍ دِمو نہٕ کٲشرِس بنٛد گژھنہٕ کینٛہہ أسۍ رٹناوون نہٕ کٲشُر پتہٕ لاگو ودنہِ یا پتہٕ تراوناوون تہٕ تھاووس مِنتھ أسۍ کھوژناوون نہٕ کٲشُر کینٛہہ أسۍ دِمو بہتر زندگی کٲشرِس انشاءاللہ. واریاہ چیٖز چھِ یِم بہٕ ونہٕ وٕنہِ واریاہ چیٖز اگر یِہنٛدۍ سکیمٕے وٕچھو تتھ چھُنہٕ اندٕے. BJP یس چھِ مجبوٗری نیشنل کانفرنسس دِنۍ یِم 4-5 ؤری نٔو مجبوٗری چھےٚ یِمن کیازِ یِمن چھِ دِلہِ منٛز وٕچھ مےٚ یِمن ییٚمۍ ظُلم کوٚرمُت چھُ تِم چھِ 1% کٔشیٖرِ تتھ 1% منٛز چھُ عبداللہ صٲب تہٕ مفتی صٲب. دِلہِ ہٕنٛز مجبوٗری چھِ یِمے 2 خاندان مگر یِمو ظُلم وٕچھ یِمو گرِ شہادتہٕ دِژٕ یِمو جیل وٕچھ یِمو کریک ڈاوُن وٕچھ یِمو پُلیٖسُک مار وٕچھ یِمو آرمی ہٕنٛز گولہِ وٕچھِ یِمو پیلٹ وٕچھ یُس ورلڈس منٛز گۄڈنیُک پیلٹ گن آو چلاونہٕ. ہیوٚت عمر صٲبن محبوبہ جی ووٚن یہِ چھُ کمپٹیشن تٔمۍ ہیوٚت بہٕ چلاوٕ گۄڈنِچ لٹہِ ورلڈس منٛز ییٚتہِ پیلٹ گن چلیو. محبوبہ جی پتہٕ ووٚنتھٕ ژےٚ اَسہِ دۄد بیٚیہِ ووٚنُتھ ٹافی NIA کٲشرٮ۪ن رٹان سرکار آسان چٲنۍ اجازت دِنہٕ وول عبداللہ صٲب مگر ژٕ ہیٚککھ نا تمہِ وِزِ سٹیٹس منٛز ژےٚ چیف منسٹر ٲسٕکھ رُکٲیِتھ پوٗچھ تاش کرنٲیِتھ کیٛاہ دٔلیٖل چھِ تمام سیپریٹسٹ لیڈر برنٲیتھکھ اندر. ژٕ کتھ درامٕژ ودنہِ ژٕ کتھ ونان کہِ آز چھُ شبیٖر شاہ صٲب بٮ۪مار سۄ چٲنِس دورٕ اقتدارس منٛز اندر آو برنہٕ کیازِ نیشنل کانفرنس اوس تٔمِس لڑکی چھیڑنس پٮ۪ٹھ چند ژوٗر نقلی کیسن منٛز اندر بران ژےٚ برنوتھن بدل کیسن منٛز اندر. کمپٹیشن چھُ پوٚز عبداللہ تہٕ مفتی چھُ 1% تمہِ خاندانہٕ منٛز 99% لُکھ چھِ کٔشیٖرِ منٛز یِمو ظُلم وٕچھ یِمو مار وٕچھ یِمو جیل وٕچھ. پیپلز الائنس سجاد غنی لون صٲب JDF PDF گرس منٛز چھِ شہادت سجاد غنی لون صٲبس مار جیل وٕچھمُت پان بچاونہٕ خٲطرٕ مُمکِن چھُ ژوٗر بچاونہٕ خٲطرٕ مُمکِن چھُ دِلہِ گوٚمُت. ذٲتی فٲیدٕ کیٛاہ پاسپورٹ بنٛد چھُتھ نہٕ ژےٚ وُنہِ وٕچھمُت اکھ گرٛٮ۪کھ چھکھ لاگان پاسپورٹ چھی گرٕ یِوان سوزنہٕ. چٲنۍ سۄ دۄختر
تمو ڈراماو سۭتۍ گژھِ نہٕ کِہیٖنۍ. میٲنۍ کتھ تھٲیزِ یاد, کٲشُر چھُے سمجھان, یِم ظُلم ژےٚ کٲشرٮ۪ن پٮ۪ٹھ کٔرِتھ اللہ تعالیٰ بخشنَے, مگر کٲشُر ییٚلہِ جواب دِنس پٮ۪ٹھ یی انشاءاللہ سُہ جواب مِلی ژےٚ ییٚتھۍ دُنیاہس منٛز, چانہِ پارٹی تہِ ییٚتھۍ دُنیاہس منٛز. تہٕ باقی یِمن ٹافین ہُنٛد ٲسۍ زِ نہٕ اَسہِ وَنان, یِم دوٗد ٹافی ہُنٛد بوزوے نہٕ أسۍ کینٛہہ.